بوٹ اگر حظ کُنہِ جایہِ تہِ گژھان چھِ بَچہِ آبَس کۭتِس بوٹ چھِ تُہُنٛدنٕے مَتٕے چھُو پانہٕ بَچہِ وٲلۍ کۭتِس بوٹ چھِ تَتھ سانہِ خٲطرٕ کیٛاہ حظ چھِ اَکٕے بوٹ یہِ حظ أسۍ چھِ غریٖب اَسہِ چھِ پرٛٮ۪تھ کُنہِ جایہِ لَتہٕ وۄنۍ وۄنۍ کیٛاہ چھُو تُہۍ یَژھان اَمہِ نِش وۄنۍ کیٛاہ حظ وَنہو أسۍ اَسہِ دیٖتو بیٚیہِ بوٹ زٕ ژور تُہۍ ؤسۍتو ہور تانۍ راہِ اللہ طرفہِ اللہ ییٚلہِ نہٕ تُہۍ اَسہِ تہٕ بٲے اِنصاف کٔرِو اَدٕ کُس گۄڈٕ خۄدایہِ تہٕ خۄدایہِ سٕنٛز رسوٗل صلی اللہ علیہ وسلم اَدٕ مَدٕ کَرنٲیتو اَسہِ اَرٕستَر تہٕ چھَرٕ چھَرٕ راہِ اللہ تُہۍ دیٖتو بوٹ ہے کہیں لا پکلن پکلن راہ دیا پرات